نارے از کری انٹرویو تٔمِس شخصس پٮ۪ٹھ، ییٚمۍ سُنٛد ناو بوٗزِتھ چھُ سے ونان، مے گژھِ وٕنکٮ۪ن تھار سُنٛد ڈکُر آسُن۔ گۄڈٕ دِمے أمۍ سُنٛد انٹروڈکشن۔ ییٚمہِ ساتہٕ یہِ کتھ چھُ کران، نکوڑ چھِ أمِس آسان بٔچِر پُلووم کران۔ نارے أمِس پرٛژھو، یُس سے قونوٗنس گٲو لوٚٹ چھُ بنوومُت، اتھ مُتعلق کیٛاہ چھُو سے ونان؟ ہمارے دیش میں رول آف لا ہے اور ڈیموکریسی ہے، ہماری جوڈیشری بہت انڈیپینڈنٹ، آٹونومس اور ٹرانسپیرنٹ ہے۔ نارے پونٛسہٕ اعلان گوٚو واریاہ۔ 20 لاکھ کروڑ روپے کا ہے، 20 لاکھ کروڑ روپے کا ہے۔ مگر گژھان کتھ ببنِس کھاتس چھُ یہِ، مےٚ چھُنہٕ سمجھ یِوان۔ ہو ییٚمہِ ساتہٕ یہِ کتھ کری، مُشکہٕ دار کتھ کری نہٕ یہِ زانٛہہ۔ أمِس چھِ کتھو بدلہٕ سٕنٛکھ ژلان نیٖرِتھ۔ نارے بڑٮ۪ن منٛز گوٚو یہِ مشہوٗر زیادٕ پہم۔ ییٚمہِ ساتہٕ یہِ ای ٹی وی پٮ۪ٹھ چھُ یِوان، پتہٕ مہ ونی أمِس کٕم پوسٹ چھِ وسان۔ اگر قبضس کانٛہہ ناو آسی، تٔمِس آسی أمۍ سُنٛد ناو۔ ہو، مےٚ پرٛژھی أمِس کینٛہہ سوال۔ نارے أسہِ ونی سے چھُ یتھ لاک ڈاونس منٛز واریاہن مدد کوٚرمُت۔ یہ سب سوشل میڈیا پروپیگنڈا ہے، یہ سب افواہیں ہیں۔ سے کیٛاہ چھُ باسان، یہِ غلط افواہ کُس چھُ پھٔہلاوان؟ ان لوگوں کا پروپیگنڈا ہے جو ارریلیونٹ ہے، جن کا کوئی وجود نہیں ہے۔ سے ونی تیٚلہِ، ژےٚ کیٛاہ کوٚرُے یتھ لاک ڈاونس منٛز؟ گھروں کے صرف ایئر کنڈیشن چلائے، آرام کیا، سوئے رہے۔ نارے سے کیٛاہ بلا چھُ، سے کھالنے ہگڑِس جلدی۔ اگر أسۍ نیٹس پٮ۪ٹھ ونو، سے کوٚر مدد غریٖبن، سُہ تہِ تھاوہوتھ حصہٕ دار اتھ منٛز۔ میں کہتا ہوں، جب یہ ہے ہی نہیں ہے تو حصہ کیوں بننا؟ حصہ کس بات کا بننا؟ اوا، سے چھُ پوٚز ونان، سے تُلی اتھ تہِ پھکھ۔ سے ونی مودی بنیا بیٚیہِ پی ایم، کیازِ تٔمۍ تُل وۄنۍ مچھِ زیادٕ۔ میں کہتا ہوں نہیں بنے گا تو کیسے بنے گا؟ میں بیٹھا ہوں نا یہاں۔ ناریٹرن ووٚن، یہِ بنی نہٕ وۄنۍ کینٛہہ، گژھی خۄش۔ اگر مودی بنیاوٕے، پتہٕ کیٛاہ کری سے؟ کوئی اگر مگر شگر ڈگر نگر کچھ نہیں ہے۔ چلو، أسۍ کری أمِس سوتناتھ کولس پٮ۪ٹھ بھروسہٕ۔ سے ونی بی جے پی یُک مقصد کیٛاہ چھُے؟ یہ دیش کو توڑنے کی سازش کر رہی ہیں۔ اسہِ تہِ چھُ یی باسان، تۄہہِ گژھِوٕ سیٚمژ سڑکہِ کیلہِ ہٕنٛدۍ پٲٹھۍ ژلٕنۍ جامہٕ نیٖرِتھ۔ نارے از گوٚو یُتُے۔ سے اگر جوک چھُ بوزُن، سے کری چینل سبسکرائب، بیٚیہِ کری یتھ ویڈیوس لائک۔